السلام علیکم دوستو، اُمید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، تۄہہِ آسیو پتہ، پاکِستانَس منٛز ٲسۍ آز وَنان عمران خانٕنۍ حکوٗمت گِرِ تَتہِ آز۔ دوستو، تَتہِ پٮ۪ٹھ آیہِ اَکھ وائرل ویڈیو کلپ، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سۄ سکریٖن پٮ۪ٹھ۔ یہ ہم ہیں، یہ ہمارے PM ہے، اپوزیشن ذلیل ہو گئی ہے۔ دوستو، راتہٕ پٮ۪ٹھ اوس وننہٕ یِوان کہِ پاکِستانَس منٛز یُس حکوٗمت چھِ عمران خانٕنۍ، سُہ گژھِ تَتہِ ختم، یعنی سُہ گِرِ تَتہِ۔ یُس اپوزیشن پارٹی ٲس تَتہِ نواز شریٖف، یعنی وننہٕ اوس یِوان کہِ نواز شریٖف بنہِ تَتہِ نوٚو PM۔ مگر دوستو، ییٚلہِ تِم آز وٲتۍ تَتہِ اسمبلی منٛز، یُس سپیکر مین اوس تَتہِ، تٔمۍ کوٚر بالکل ریجیکٹ، یعنی اپوزیشن پارٹی یُس ٲس نواز شریٖفٕنۍ، سُہ کٔرٕن بالکل ریجیکٹ، یعنی تِہٕنٛز اپیل ژھٕنِن بالکل ریجیکٹ کٔرِتھ۔ یعنی تۄہہِ وٕچھِو یِم کۭتیٛاہ خۄش ٲسۍ اَتہِ۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ ییٚمِس کٲشِر بٲے سٕنٛز چینل سبسکرائب کرنہٕ آسہِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرائب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو پنٛنِس بٲیِس اِجازت۔ اللہ حافظ۔